السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقاز کشمیٖری کِچنس منٛز چھِ اَسہِ آزٕ ٹماٹر تہٕ ژامَن بناوٕنۍ۔ یِم ٹماٹر چھٔلۍ مےٚ گۄڈٕ بالکل اصل پٲٹھۍ گرم آبہٕ سۭتۍ، تِکیازِ نیٚبرِمٮ۪ن سبزین چھُ آسان کیمِکل واش کٔرِتھ۔ اَمہِ پتہٕ کٔرۍ مےٚ یِمن زٕ زٕ حصہٕ تہٕ لٲگۍ مےٚ تایہِ منٛز، اَتھ منٛز لوگُم تھوڑا سا آب تہٕ یِم کرو گۄڈٕ بویِل، تاکہِ یِمن وۄتھِ دٮ۪ل تھوٚد تہٕ تَمہِ پتہٕ بناوو یِمن پیوٗری۔ یپٲرۍ کِنۍ چھِ مےٚ نیوٗمُت یہِ ژامنہِ اوٚڑ کِلوٗ، یَتھ بَناوو پیٖس۔ ژامنہِ پیٖس لۄکٕٹۍ یا بٔڑۍ بَناوو تہٕ تَمہِ سۭتۍ چھِنہٕ پٮ۪وان فرق کینٛہہ۔ وۄنۍ گوٚو، یِم گژھن ژامنہِ پھٔلۍ مٔٹی مٔٹی بَنٕنۍ تہٕ أتی چھِ ژامَن بَڑٕ اَصٕل لَگان۔ ییٖتِس کالَس مےٚ ژامنہِ پیٖس بَنٲے، ییٖتِس کالَس چھِ یَپٲرۍ کِنۍ ٹماٹر تہِ اَصٕل پٲٹھۍ بویِل گٔمٕتۍ، یِمَن تُلو یہِ سِکِن تھوٚد۔ اَمہِ پَتہٕ بَنٲے مےٚ یِمَن ٹماٹرَن پیوٗری۔ تایہِ منٛز لوگ مےٚ آبہٕ گِلاس کھنٛڈ تہٕ اَتھ منٛز ترٛوو مےٚ لیٚدرِ چمچہٕ اکھ تہٕ اَتھ منٛز ترٛاووکھ یِم سٲری ژامنہِ پیٖس تہٕ یِمن اَنو صرف اکھ گرٛکھ ٹھانٛڈٕ ووٚتھُے۔ لیٚدرِ آبَس منٛز چاہے کۄکُر آسہِ بویِل کَرُن، چاہے ژامَن، اَتھ گژھِ نہٕ ڈَکنہٕ دیُن کینٛہہ، تِکیٛازِ تیٚلہِ چھُ اَتھ لَگان دَم۔ یَپٲرۍ کِنۍ اوٚن مےٚ ٹھنٛڈٕ آب یَتھ باولہِ منٛز، أتھۍ ٹھنٛڈٕ آبَس منٛز ترٛٲے مےٚ یِم ژامنہِ پھٔلۍ۔ ژامَن چھِ ضروٗری ٹھنٛڈٕ آبَس منٛز آسان ترٛاوٕنۍ۔ یَپٲرۍ کِنۍ لوگ مےٚ یَتھ تایہِ منٛز تیٖل ہن۔ تیٖل یُتھُے اَصٕل پٲٹھۍ گرم گژھِ، اَدٕ ترٛاووکھ یِم ژامنہِ پھٔلۍ اَتھ تیٖلَس منٛز تہٕ یِم کَروکھ بالکل اَصٕل پٲٹھۍ فرٛاے۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِل شُکریہ ادا زِ تۄہہِ چھو میٛٲنۍ ویٖڈیو ٹارِ کھسان تہٕ جان جان کمنٹ لیکھِتھ چھِو تُہۍ ذایقاز کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِنو تۄہہِ تہِ لول۔ ییٚمہِ ماہِ مُبارکہٕ کہِ پاسہٕ کٔرنو اللہ تعالیٰ پرٛٮ۪تھ کانٛہہ مُشکِل آسان تہٕ بیٚیہِ پرٛٮ۪تھ کانٛہہ دِلُک مُراد، نیک مُراد کٔرنو اللہ تعالیٰ پوٗرٕ۔ یَپٲرۍ کِنۍ ییٚلہِ اَکہِ اَندٕ ژامَن آیہِ تَلنہٕ تہٕ اَمہِ پَتہٕ دیُت مےٚ اَتھ بیٚکہِ اَندٕ تہِ پھیُر۔ یِم تہِ لۄکچہِ لۄکچہِ بٔچی چھِ کُکِنٛگ ہیٚچھان، تِہِنٛدِ باپَتھ چھَس بہٕ یہِ کَتھ وَنان، ییٚلہِ تہِ ژامَن تَلو، أتھی گژھِ روزُن۔ اَمہِ ساتہٕ گژھِ نہٕ بیٛاکھ کٲم کَرنہِ گژھُن یا اوکُن یوکُن ڈَلُن کینٛہہ، تِکیٛازِ ژامَن چھِ بالکل دٔستی گژھان فرٛاے۔ اگر اِنسان اورٕ یورٕ ڈَلہِ تہٕ تیٖتِس کالَس چھِ ژامَن پَتہٕ زیادٕ فرٛاے گژھان یا چھِ دَزان۔ یِم سٲری ژامنہِ پھٔلۍ تُلہٕ بہٕ اَتھ باولہِ منٛز۔ وٕنکٮ۪ن چھِنہٕ یِم تٔرنِس آبَس منٛز ترٛاوٕنۍ، وٕنکٮ۪ن تھٲے مےٚ صرف یِم باولہِ منٛز تھوٚد تُلِتھ۔ تہٕ اَمہِ پَتہٕ چھِ وۄنۍ سُہ ٹماٹر پیوٗری یُس مےٚ گۄڈَے ٲس تھٲومٕژ بَنٲیِتھ، سُہ کَرٕنۍ یَتھ تیٖلَس پٮ۪ٹھ فرٛاے۔ ژامَن تَلنَس چھِ زیادَے پَہَن تیٖلہٕ ہَن لَگان تہٕ اِسلیے پھِرٕ بہٕ تایہِ منٛز أڑ تیٖلہٕ ہَن تہٕ اَتھ تھاوو حسبہِ مُنٲسِب تیٖلہٕ ہَن تہٕ أتھۍ پٮ۪ٹھ کَرون یہِ ٹماٹر پیوٗری فرٛاے۔ مےٚ اوس یہِ واریاہ گرم تیٖل، نَتہٕ ہٮ۪کون تیٖلسٕے پٮ۪ٹھ تہِ وٲر گۄڈٕ ترٛٲیِتھ، بیٚیہِ مصالہٕ ترٛٲیِتھ، تَمہِ پَتہٕ ہٮ۪کوس ٹماٹر پیوٗری ترٛٲیِتھ۔ وۄنۍ گوٚو، دۄنوَے طریٖقہٕ چھِ ٹھیٖک، چاہے ٹماٹرنٕے منٛز ترٛاوو یہِ وٲر تہٕ بیٚیہِ مصالہٕ، چاہے گۄڈٕنٮ۪تھ ترٛاوو۔ تہٕ وۄنۍ اگر گۄڈٕنٮ۪تھ ترٛاوو، تیٚلہِ چھِ ییٚتٮ۪تھ آب قطرٕ ترٛاوُن، نَتہٕ گژھِ تیٖل ہنا کَرُن گۄڈٕ ٹھنٛڈٕ، پَتہٕ ترٛاوٕنۍ مصالہٕ۔ شوٗنٛٹھ پوڈَر، زیٖرا پوڈَر تہٕ مَرژٕ پوڈَر ترٛوو مےٚ اَتھ رَژھِ ہنا رَژھِ ہنا۔ اَمہِ علاوٕ ترٛوومَس گرم مصالہٕ چمچہٕ، بیٚیہِ ترٛوومَس مَرژٕوانٛگُن، وازوان مَرژٕوانٛگُن۔ یہِ چھُ کَمٕے پَہَن ٹیوٚٹھ آسان، تِکیٛازِ مےٚ ترٛٲو اَتھ وٲر۔ یہِ گژھِ نَتہٕ زیادٕ ٹیوٚٹھ، ییٚلہِ وٲر ترٛاوو، وٲر گژھِ کَمٕے پَہنَتھ ترٛاوٕنۍ سِنِس۔ نَتہٕ گژھِ مَرژٕوانٛگُن کَمٕے رَژھِ ہنا یا مَرژٕوانٛگُن سِکِپ کَرُن، اگر وٲر زیادٕ ترٛاوو۔ اَمہِ علاوٕ ترٛوو مےٚ اَتھ ثوبوٗت بٲدیان رَژھِ ہنا تہِ۔ اَمہِ علاوٕ رۄنٛگہٕ پھٔلۍ ہن، دالچیٖن رَژھِ ہن تہٕ نوٗن۔ دالچیٖن، رۄنٛگ تہٕ مَرٕژ ترٛاونہٕ سۭتۍ چھُنہٕ پَتہٕ ٹماٹرو سۭتۍ زُکام گژھان کینٛہہ۔ ٹماٹر چھِ تیٖتِس کالَس فرٛاے کَرٕنۍ، ییٖتِس کالَس یِم تیٖل دِن واپَس، یعنی کہِ ٹماٹرَن گژھِ پوٗرٕ تٔلیُن لَگُن۔ اَدٕ چھِ اَتھ ترٛاوٕنۍ رَس۔ رَس ہن ترٛاونہٕ پَتہٕ ترٛاووکھ بسم اللہ کٔرِتھ وۄنۍ یِم ژامنہِ پھٔلۍ أتھۍ رَس ہٕنۍ منٛز۔ اَمہِ پَتہٕ تھاووس ٹھانہٕ ہن دِتھ تہٕ اَتھ ژامنہِ دِمو پاکھ۔ اگر تۄہہِ ٹماٹرَن آسہِ گرٛیوی موٚٹ پَہَن تھاوٕنۍ، تیٚلہِ چھِ رَس ترٛاوُن کَمٕے۔ اگر تۄہہِ تٔنۍ آسہِ کَرٕنۍ گرٛیوی، تیٚلہِ چھُ ترٛاوُن رَس زیادَے پَہَن۔ یَپٲرۍ کِنۍ چھِو تُہۍ وٕچھان، ماشاء اللہ، ماشاء اللہ، یِمَن دیُت مےٚ کینٛہَن مِنٹَن پاکھ تہٕ اَمہِ پَتہٕ گٔے یِم ژامَن تہٕ ٹماٹر بالکل اَصٕل پٲٹھۍ تیار۔ چوٗنٛکہِ یِمَن چھِ اِفتِیارَن بیٚیہِ تہِ کَرُن وُشنیر، تَمہِ ساتہٕ گژھن یِم بیٚیہِ ہَنا موٚٹۍ یِم ٹماٹر۔ تُہۍ چھِو وٕچھان زِ ییٚلہِ ٹماٹر تہٕ ژامَن تیار چھِ گژھان، اَتھ تہِ چھُ تیٖل کھَسان ہیوٚر کُن۔ وۄنۍ پھِروکھ یِم ٹماٹر باولہِ منٛز۔ ژامنہِ تہِ چھِ واریاہ قٕسمٕکۍ سِنۍ یِوان بَناونہٕ۔ اِنشاء اللہ رحمان آیِندٕ کَرٕ بہٕ تِم تہِ تۄہہِ سۭتۍ شِیَر۔ وۄنۍ چھَکوس پٮ۪ٹھٕ پننہِ وارِ ہٕنٛز تازٕ تازٕ دانہِ وَل تہٕ اِفتِیارَن بٲگۍ تُلو أسۍ اَمہِ نعمتُک لطف۔ ماشاء اللہ، ماشاء اللہ، ٹماٹر تہٕ ژامَن چھُ بَڑٕ سٕپیشَل بَنیومُت۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پننٮ۪ن باقٕے سٲتھیَن سۭتۍ کٔرۍزیون شِیَر۔ جان جان کمنٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس لول، تِتھَے کٔنۍ یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔